فرماوان حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، جاء حبر من اليهود إلى النبي۔ حضرت عبداللہ ابن مسعود بیان کران، دۄہا گوٚو، اکھ یہودی عٲلما آو در خدمت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہنٛدِس خدمتس اندر سپدے یہِ حٲضِر۔ فقال، عرض کوٚر، یا محمد، إن الله يمسك السماوات يوم القيامة على إصبع۔ حدیث مبارک چھُ متفق علیہ۔ متفق علیہ گوٚو سُہ حدیث مبارک یتھ حضرت امام بخاری تہِ کرِ روایت رحمت اللہ علیہ، بیٚیہِ یتھ حدیث مبارکس حضرت امام مسلم تہِ کرِ روایت۔ عرض کوٚرُن، ییٚلہِ حض قیامت یی، کائناتس گژھِ سمسوٚتُر۔ اللہ تعالیٰ رٹہِ أکِس انگُشتِ مبارکس پٮ۪ٹھ سورُے آسمان۔ کیٛاہ چھُ اللہ تعالیٰ سُنٛد جلال؟ یہِ گژھِ انسانس سمجھُن، اللہ تعالیٰ ہس کۄس قۄدرت چھِ۔ یہِ ما تگہِ انسانس؟ توحیدُک سب سے بہترین سبق چھُ اللہ تعالیٰ سٕنٛز عظمت فکرِ ترٕنۍ۔ ییٚمِس حقیقی طور اللہ تعالیٰ سٕنٛز عظمت سمجھ آیہِ، سُہ کرِ نہٕ پنٕنۍ حاجت رۄبس برونٛٹھ کنہِ کٲنٛسہِ تہِ پیش۔ والأرضين على إصبع۔ یہِ زٔمیٖن آسٮ۪س دوٚیمِس انگُشتِ مبارکس پٮ۪ٹھ۔ والجبال والشجرة على إصبع۔ تمام دُنیہٕکۍ پہاڑ، تمام دُنیہٕکۍ کُلۍ، یہِ آسٮ۪س أکِس انگُشتِ مبارکس پٮ۪ٹھ۔ یہِ گژھِ اللہ تعالیٰ سٕنٛدِ نظرن تل انُن، سۄ کۄس ہستی چھِ۔ أمِس رۄبس نِش کیٛاہ چھِ أسۍ تیٚلہِ؟ أسۍ نہ چھِنہٕ کُنہِ مُجرہسٕے۔ متفق علیہ حدیث مبارک۔ آسمان أکِس انگُشتِ مبارکس پٮ۪ٹھ، زٔمیٖن دوٚیمِس انگُشتِ مبارکس پٮ۪ٹھ، تمام کُلۍ کٔٹۍ تہٕ پہاڑ أکِس انگُشتِ مبارکس پٮ۪ٹھ۔ والماء والثرى على إصبع۔ سٲری سمندر، سٲرٕے میٚژ دُنیہٕچ زٔمیٖن، یہِ آسہِ أکِس انگُشتِ مبارکس پٮ۪ٹھ۔ امہِ پتہٕ کران عبداللہ بن مسعود بیان، فرموو حضرت نبی رحمت صلی اللہ علیہ وسلم، وسائر الخلق على اس بہ بیٚیہِ سٲرٕے مخلوق از ابتدا تا انتہا، تمام لوٗکن ہٕنٛز مخلوق، یہِ آسٮ۪س أکِس انگشتِ مبارکس پٮ۪ٹھ۔ اتھ چھَنہٕ اَسہِ پژھ کرٕنۍ۔ یہِ چھُنا سُہ کلام یُس دربارِ نبوت منٛز درٛاو؟ یہِ گٔے اللہ تعالیٰ سٕنٛز عظمت۔ امہِ پتہٕ کران بیان، ثم یہزہن، امہِ پتہٕ دی اتھ سٲرسٕے دٕنن۔ انگشتِ مبارکس پٮ۪ٹھ رٹہِ سورُے کائنات پانٛژن انگشتِ مبارکن پٮ۪ٹھ۔ امہِ پتہٕ دِیَکھ دٕنن۔ اسہِ چھُ ایمان۔ امہِ پتہٕ لایہِ نار۔ فرمو پزیٲرۍ پیغمبرن حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ فیقول انا الملک انا اللہ۔ امہِ پتہٕ کرِ آواز، بہٕ گوس بادشاہ ارض و سما۔ میٲنۍ حکومت چھِ ذرس ذرس پٮ۪ٹھ۔ بہٕ گوس حقیقی مالک مختار کل۔ انا اللہ، بہٕ گوس رب العالمین حضرت اللہ۔ یہِ یہوٗدۍ عٲلِم چھُ بوزان۔ حدیث کوٚر أمی بیان یہوٗدیَنٕے۔ اما یہِ أمۍ یہوٗدیَن کتہِ اوس یہِ بوٗزمُت؟ یہِ آسہِ ہے تورات منٛز أمۍ بوٗزمُت۔ حدیث چھُ بیان کران یہوٗد۔ گوشِ مبارک چھُ بوزان حضرت نبی رحمت صلی اللہ علیہ وسلم۔ مگر یورٕ کوٚر نہٕ حضرت نبی رحمت صلی اللہ علیہ وسلم تٔمِس تکذیب کِنہٕ ژٕ ہا چھُکھ اَپزِ یورٕ یہوٗد۔ کتھ ٲس صحیح۔ اوے فرمووُکھ، حدثوا عن بنی اسرائیل، حدثوا عنی۔ یُس حدیث مےٚ فرمو، سُہ کٔرِو لوٗکن بیان۔ اگر بنی اسرائیل حدیث کرنو بیان، نہ ؤنۍزیوکھ اَپزیٲرۍ، نہ ؤنۍزیوکھ پٔزیٲرۍ، تُہۍ کٔرۍزیو پانس ژھۄپہٕ۔ مگر یہِ چھےٚ سۄ کتھ یتھ تصدیق کوٚر حضرت نبی رحمت۔ گوٚو یہِ کتھ ٲس صحیح۔ یہوٗد چھُ کران عرض، حضرت شاہ کونینس برونٛٹھ کنہِ صلی اللہ علیہ وسلم گوش دٲرِتھ چھِ حضرت حبیب صلی اللہ علیہ وسلم۔ أمی کوٚر بیان یہوٗدیَن۔ آسمان حض آسہِ أکِس انگشتِ مبارکس پٮ۪ٹھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ زمین أکِس انگشتِ مبارکس پٮ۪ٹھ، کُلۍ کٔٹۍ تہٕ پہاڑ أکِس انگشتِ مبارکس پٮ۪ٹھ، زمین تہٕ آب أکِس انگشتِ مبارکس پٮ۪ٹھ، تمام سٲرٕے کائنات أکِس انگشتِ مبارکس پٮ۪ٹھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ منٛز درٛاو اکھ قٲیدٕ اسہِ۔ اگر اسہِ کانٛہہ انسان ونہِ صحیح کتھ، أسۍ بوزو کتھ۔ اوے چھِ بعض محدث اسرائیلی روایات رٹان۔ اسرائیلی روایات گٔے تِم روایات یِم بنی اسرائیل پننٮ۪ن زِٹھٮ۪ن نِش ٲسۍ روایات کران۔ اگر تِمن روایاتن سانٮ۪ن احادیثن سۭتۍ کانٛہہ مخالفت گٔے نہٕ، اسہِ چھُنہٕ کانٛہہ حرج یوٚتام نہٕ تِم سٲنِس دیٖنس مخٲلف آسن، أسۍ ہٮ۪کو تِم رٔٹِتھ۔ بنی اسرائیلن ہٕنٛدٮ۪ن روایتن اندر اوس سب سے مشہوٗر تریٖن اکھ تابعی، تٔمِس اوس ناو کعب الاحبار۔ یہِ اوس کران بنی اسرائیلن ہٕنٛزِ روایت بیان۔ بیٚیہِ اوس وہب بن منبہ، بیٚیہِ تہِ ٲسۍ واریاہ تابعین یِم بنی اسرائیلن نِش ٲسۍ روایات۔ محدثو کوٚر اصوٗل، یِم روایات سٲنِس دیٖنس، سٲنِس قرآنِ مجیدس تہٕ سانٮ۪ن احادیثن ٹکراو کرن، اسہِ چھُنہٕ کانٛہہ حرج تِم قبوٗل کرنس۔ ییٚلہِ عالمٕکۍ آفتابن صلی اللہ علیہ وسلم أمِس یہوٗدِس نِش یہِ کتھ بوٗز، یہِ چھَنا نٔوٕے کتھ؟ أمۍ تہِ آسہِ تورات منٛزے پوٚرمُت، یہوٗدِس کتہِ یی علم؟ ییٚلہِ یِم پانٛژھ کتھٕ سماعت کرِ حضرت نبی رحمتو صلی اللہ علیہ وسلم، فضحک رسول اللہ۔ ییٚلہِ یِم پانٛژھ کتھٕ سماعت کرِ حضرت نبی رحمتن، تِمو کوٚر تبسم۔ تبسم کرُن گوٚو اسنہٕ ہنا ترٛاوُن۔ تعجبا، تِمن گوٚو تعجب۔ یعنی أمِس یہوٗدیَس کوٚر تصدیٖق کائناتٕکۍ پیغمبرن، ییٚمِس پٮ۪ٹھ کتابِ مبیٖن نٲزِل گوٚو، أمۍ کوٚر تصدیٖق۔ امہِ پتہٕ کران بیان ییٚلہِ کُنہِ چیٖزس تصدیٖق کرن حضرت نبی رحمت صلی اللہ علیہ وسلم، یہِ چھُ امہِ خٲطرٕ کٲفی، سۄ کتھ چھےٚ صحیح۔ عماد الدین ابن کثیرن چھُ یہِ حدیث مبارک أتھۍ آیتس تحت اوٚنمُت تفسیرس اندر۔ یہِ کٔر تٔمۍ اللہ تعالیٰ سٕنٛز عظمت بیان۔ ییٚلہِ اِنسانس دِلس منٛز اللہ تعالیٰ سٕنٛز عظمت وسہِ، تٔمۍ سُنٛد بجر تہٕ تھزر وسہِ، سُہ ما تھاوِ اِنسانس نِش سُہ توقع یُس رۄبس نِش توقع شوٗبہِ؟ سُہ اِنسان ما کرِ توکل اِنسانس پٮ۪ٹھ یُس توکل رۄبس پٮ۪ٹھ شوٗبہِ؟ گوٚو، أمۍ سُنٛد توحیٖد آسہِ خالص، أمۍ سُنٛد عقیٖدٕ آسہِ صحیح، أمۍ سٕنٛز عمل آسہِ درست أتھۍ عقیٖدس تحت۔ فضحک رسول اللہ تعجبا۔ اسنہٕ ہنا ترٲوٕس پیغمبر کریمو یہِ حدیث بوٗزِتھ۔ وٕچھِو کیٛاہ اوس دِلہِ مُبارک کُشادٕ۔ أمۍ کوٚر نہٕ اَتِنَس خیال، یہِ چھُ یہوٗدۍ، یہِ دِیا پیغمبر کریمس خبر۔ مگر وٕچھِو کیٛاہ اوس حضرت نبی رحمت صلی اللہ علیہ وسلم۔ تٔمۍ کوٚر بیان، کتھ چھےٚ صحیح، اگر بہٕ پیغمبر چھُس، مےٚ پزِ یہِ کتھ بوزٕنۍ۔ یِہوٚے گژھِ مُسلمانس آسُن دِل وسیع، کتھ گژھِ بوزٕنۍ۔ غصہٕ گژھِ نہٕ تیٖتِس کالس کھسُن، ییٖتِس کالس نہٕ تحقیق سۭتۍ ثٲبت گژھِ، یہِ کتھ چھا مولوی صٲب صحیح ونان کِنہٕ یہِ چھُ ونان اورُک یور۔ یِہوٚے چھُ مومنس اکھ بٔڑ بارٕ خصوٗصیت، یہِ چھُ ہر کُنہِ تحقیق کران۔ ییٚلہِ تحقیق سان یہِ کتھ صحیح درٛایہِ، ادٕ چھُ یہِ پننِس پانس مطمئن کران۔ امہِ پتہٕ کران بیان، قال الحبر تصديقا له۔ یُس یہِ حبر چھُ ونان یہودی عٲلمن، یہودی عٲلمن کوٚر بیان حدیث، یہِ بوٗز رسول اکرم اور تصدیق تہِ کوٚرُس رسول رحمتو، تبسم کوٚر پیغمبر کریمو اتھ حدیثس پٮ۪ٹھ۔ یہِ اوس صحیح، امیُک تصدیق کوٚر حضرت نبی رحمتن صلی اللہ علیہ وسلم۔ امہِ پتہٕ پٔرہس یِہے آیت یۄس مےٚ یتھ خطبس منٛز، وما قدروا الله حق قدره۔